امہِ کھۄتہٕ تہِ خوٗبصوٗرت کتھا ونَے۔ دوٚپنَس، میانہِ خۄدایہِ، کیٛاہ کتھ؟ دوٚپنَس، ژےٚ پتہٕ چھُم اکھ نبی اَنُن۔ ژےٚ پتہٕ چھُم اکھ نبی اَنُن۔ دوٚپنَس، کُس نبی؟ دوٚپنَس، تٔمِس چھُے عرشس پٮ۪ٹھ ناو احمد۔ تٔمِس چھُ عرشس پٮ۪ٹھ ناو، زٔمیٖنس پٮ۪ٹھ چھُس ناو محمد۔ کیٛاہ چھُس ناو؟ اہن حض میانہِ خۄداے، پتہٕ کیٛاہ دٔلیٖل؟ دوٚپنَس، عیسیٰ، تٔمِس کر اکھ اُمت عطا۔ تٔمِس نبیَس کر اکھ اُمت عطا۔ اہن حض میانہِ خۄدایہِ، پتہٕ کیٛاہ؟ دوٚپنَس، تِمنٕے اُمتین کر، تٔمۍ سٕے نبیَس کر اکھ رات عطا۔ تتھ رٲژ چھُے ناو لیلۃ البرات۔ تتھ رٲژ چھُے ناو لیلۃ البرات۔ اے میانہِ خۄدایہِ، پتہٕ کیٛاہ؟ دوٚپنَس، اے عیسیٰ، یُس نبی سُنٛد اُمتی تتھ رٲژ منٛز نماز زٕ رکعت پرِ ایمان سان، احتساب سان، یوٗتاہ أمِس بُزرگس 400 ؤرین اتھ کنہِ منٛز عبادت کرنس ثواب میوٗل، تیوٗت میلہِ تِمن اُمتین شبِ برٲژ منٛز دۄن رکعتن نماز پرنس ثواب۔ عزت، وقار، یتھ اُمتس دیُتمُت ذاتِ ذوالجلال حضرت۔ ما آتاکم الرسول فخذوہ۔ دوٚپُن، اے ایمان والیو، یہِ تۄہہِ میون نبی دیٖوٕ، یہِ تۄہہِ میون محبوب کیٛاہ عطا کَرِوٕ، دیٖوٕ، فخذوہ، اس کو لے لو، وما نہاکم عنہ فانتہوا، ییٚمہِ نِش تۄہہِ میون محبوب منع کَرِوٕ، ییٚمہِ نِش تۄہہِ میون محبوب، تَمہِ نِش کیٛاہ روٗزِو؟ تو پتہ چلا، نبی چھُ عطا تہِ کران۔ نبی صلی اللہ علیہ وسلم چھُ کیٛاہ کران؟ کیٛازِ أمِس چھُ آرڈر دیُتمُت کٔمۍ عطا کرنُک؟ ذاتِ ذوالجلال حضرت۔ تٔمی تہِ کوٚر قرآنن بیان، دوٚپُن، ما آتاکم الرسول۔ مےٚ دوٚپ، میانہِ خۄدایہِ، ژٕ ؤنۍ زِ سیوٚدُے، یہِ تۄہہِ خۄدا عطا کَرِوٕ، تی رٔٹِو۔ یہِ کیٛاہ ؤنہِ؟ یہِ تۄہہِ خۄدا کیٛاہ کَرِوٕ؟ تہِ ییٚمہِ نِش تۄہہِ خۄدا منع کَرِوٕ، تَمہِ نِش روٗزِو۔ مگر ناو کٔمۍ سُنٛد دیُتُن؟ ما آتاکم الرسول۔ یہِ تۄہہِ میون نبی کیٛاہ کَرِوٕ؟ یہِ تۄہہِ میون رسول عطا کَرِوٕ۔ مولا، کیٛازِ، یہِ کیٛازِ فرموو؟ دوٚپُن، عظمت بیان کرن جناب محمد اور شان بیان کرن پروردگار حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تمی تہِ ووٚننس، فلا وربک لا یؤمنون حتی یحکموک۔ دوٚپنس، اے میانہِ محبوب، قسم چھُم چٲنِس خداے سُنٛد، یِم چھی نہٕ توٚتام مومنٕے۔ یِم چھی نہٕ توٚتام، کوٚتام؟ یوٚت کال نہٕ یِم ژےٚ پنُن حٲکِم زانن۔ یوٚت کال نہٕ ژےٚ یِم پنُن حکمران زاننَے، حٲکِم زاننَے، تیٖتِس کالس چھی نہٕ یِم مومنٕے، یا رسول اللہ صلی اللہ علیہ وسلم۔ تمی کوٚر اللہ تبارک و تعالیٰ ہن بیان، دوٚپُن، ما آتاکم الرسول، یہِ تۄہہِ میون نبی کیٛاہ کَرِوٕ؟ تمی کوٚر کٔمۍ تام کٲشِر شٲعرن ییٚمہِ آیہِ ترجمٲنی، دوٚپُن، خالقن مالکِ ازل کوٚر، خالقن مالکِ ازل کوٚر، تُل قلم مغفرت منگان آسے اللہ۔ مےٚ کٔرزِم دستگیٖری روزِ محشر، رٔٹِتھ ما کم بہٕ چھُس دامان چھُ نٔے۔ تو میانیو جوانو، میانیو عزیزو، اللہ تبارک و تعالیٰ چھُ بیان کران، یہِ تۄہہِ میون نبی کیٛاہ کَرِوٕ، تی رٔٹِو، ییٚمہِ نِش تۄہہِ منع کَرِوٕ، تَمہِ نِش کیٛاہ روٗزِو؟ دوٗر روٗزِو۔ مےٚ دوٚپ، میانہِ خۄدایہِ، یہِ طریٖقہٕ کَمو روٚٹ؟ دوٚپُن، یہِ طریٖقہٕ روٚٹ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو۔ حضرت ابو ہریرہ یِوان در خدمت جناب محمد۔ ییٚلہِ ابو ہریرہ اورٕ آو، سلام کرن رسول خدایس صلی اللہ علیہ وسلمس، السلام علیک یا رسول اللہ۔ سلام بنیو میانہِ محبوب علیہ السلام۔ اے ابو ہریرہ، کیٛاہ دلیل، کیٛاہ وجہ؟ میانہِ نبی، مےٚ حض چھُ عرض، میانہِ محبوب حض کران عرض۔ وۄنۍ کیٛاہ دلیل؟ دپان، میانہِ محبوب علیہ السلام، مےٚ حض چھُ چون حدیث بوزان، نٮ۪بر چھُس نیران تہٕ مےٚ چھُ مٔشتٕے گژھان۔ کیٛاہ چھُم گژھان؟ ابو ہریرہ، بہٕ حض چھُس اندر اژان، اتہِ چھُس حدیث بوزان، نٮ۪بر چھُس نیران، مےٚ چھُ کیٛاہ گژھان؟ اسہِ تہِ چھُ تی گژھان۔ أنٛدرٕ کنہِ بوٗز واز، نٮ۪بر درٛاے تہٕ گوٚو مٔشتٕے۔ مولوی صٲبن کیٛاہ پوٚر؟ زبردست۔ پَیی۔ تو میانیو جوانو، میانیو عزیزو، ابو ہریرہ چھُ یِوان در خدمت جناب محمد رسول اللہ۔ اے ابو ہریرہ، وَن کیٛاہ دلیل، کیٛاہ وجہ؟ دپان، میانہِ نبی، حدیث چھُس بوزان، بہٕ چھُس نٮ۪بر نیران تہٕ کیٛاہ گژھان؟ مٔشِتھ گژھان۔ دپان، ادٕ وۄنۍ کیٛاہ دلیل؟ مےٚ کر حض کینٛہہ دعا یا رسول اللہ، مےٚ دِ حض کینٛژھا میانہِ محبوب، ییٚمہِ سۭتۍ مےٚ یہِ تہٕ چون بوزُن، یہِ مےٚ یاد روزِ ہا یا رسول اللہ۔ یہِ تُہۍ فرمٲیِو، ییٚمہِ سۭتۍ مےٚ یاد روزِ ہا۔ حضور ونیوس اورٕ واپس، اے ابو ہریرہ، نیرو گژھو، نمازا پٔرزِ، نوافلا پٔرزِ، باقٕے چیٖزا کٔرزِ۔ تِم چیٖز اوس سورُے کران ابو ہریرہ۔ سُلہِ تہِ اوس وۄتھان، نماز تہِ اوس پران، تہجد تہِ اوس پران، ذِکر تہِ اوس کران، سٲری چیٖز اوس کران، لیکن کم تام چیٖزٕچ چھِ کمی۔ یہِ آو اورٕ دپان، میانہِ نبی، وۄنۍ کیٛاہ کرٕ؟ ابو ہریرہ رضی اللہ عنہ چھُ فرماوان، ابو ہریرہ ووٚن رسول کریمن صلی اللہ علیہ وسلم، اے میانہِ ابو ہریرہ، تلا یہِ ردایہِ مبارک، یہِ وہراو زمینس پٮ۪ٹھ۔ ردایہِ مبارکس کیٛاہ کر کٲم؟ یہِ وہراو زمینس پٮ۪ٹھ۔ حضور علیہ السلامن ییٚلہِ ردایہِ مبارک وہرانو، فرماوان ابو ہریرہ رضی اللہ عنہ، مےٚ ہسا ترٲو نظر جناب رسول کریمن کُن صلی اللہ علیہ وسلم۔ ابو ہریرہ، ژےٚ کیٛاہ وُچھُتھ؟ دوٚپُن، مےٚ وُچھ پایہِ بوٚڑ نبی پنٕنۍ دستہِ مبارک زٕ تُلان آسمانس کُن، اورٕ انان ؤٹِتھ تہٕ ترٛاوان ردایہِ مبارکس منٛز۔ ابو ہریرہ، ژےٚ وُچھتھا نا کیٛاہ اوس اورٕ انان، کیٛاہ اوس ترٛاوان؟ دوٚپُن، میانٮ۪ن نظرن منٛز ٲسۍ ژھٔری دستہِ مبارک۔ تیٚلہِ کیٛاہ ترٛووُن؟ دوٚپُن، یہ دینے والا جانتا ہے اور لینے والا مصطفیٰ جانتا ہے۔ ابو ہریرہ کرن بیان، دپان، حضورو تُلۍ دستہِ مبارک آسمانن کُن، یِمے ترٲیِن ردایہِ مبارکس پٮ۪ٹھ۔ ترٛیٚیہِ لٹہِ کٔرٕن یِہے عمل۔ مےٚ دوٚپ، وۄنۍ کیٛاہ کرِ اتھ ردایہِ مبارکس؟ ابو ہریرہس دوٚپُن، اے ابو ہریرہ، تلا تُلکھ نا یہِ ردایہِ مبارک۔ میانہِ نبی، یتھ کیٛاہ چھُم کرُن؟ دوٚپنس، مٔشِتھ چھُے نا گژھان؟ اہن حض یا رسول اللہ، مےٚ چھُ مٔشِتھ گژھان۔ دوٚپنس، تُل ردایہِ مبارک، ول پننِس پانس، اس سے کیا ہو جائے گا؟ آقا نے فرمایا، آج کے بعد تو کبھی نہیں بھولے گا۔ ابو ہریرہ دپان، مےٚ دوٚپ، میانہِ خۄداے، مےٚ دوٚپ، مےٚ گوٚو مٔشِتھ، مےٚ چھُنہٕ یادٕے روزان، یہِ کیٛاہ مےٚ دِوان ردایہِ مبارک۔ ابو ہریرہ، تم نے کیا پایا؟ دوٚپُن، وُنہِ چھُس یہِ ردایہِ مبارک ولانی۔ امہِ پتن یِم تہِ حدیث ٲسِم بوزان، یِم تہِ حدیث اوسُس بوزان، یِم تہِ حدیث اوسُس سماع کران، اے ابو ہریرہ، تم نے کیا کیا؟ دوٚپُن، اس کے بعد میں نے ایک بھی حدیث نہیں بھولا۔ کیوں، کیا وجہ؟ دوٚپُن، مصطفیٰ نے ردائے مبارک تھما دی ہے۔ عطا کٔمۍ کوٚرُس؟ جناب محمد۔ اور مٔشِتھ کٔمِس گژھان؟ ابو ہریرس ونیاو، خدا چھُے ساروی کھۄتہٕ تھوٚد تہٕ سُے کرِ شفاعت۔ چھُنا؟ پیٖرس نِش کیٛاہ کرنہِ گژھُن؟ خدایس کٔرۍزِ زارٕ پارا۔ مےٚ دوٚپ، ابو ہریرس کتھ اوس گژھُن اوٚت؟ خدایس کٔرۍزِہن زارٕ پارا۔ نبی ونہِ ہس، نیر کر خدایس زارٕ پارا۔ مگر تہِ نہٕ، دوٚپنس، کمل تُل کمل۔ اتھ کملہِ منٛز ترٛوو حضوٗرن دستِ مبارک۔ یہِ دستِ مبارکس منٛز کیٛاہ اوس؟ ابو ہریرہ دپان، میں نے نہیں دیکھا۔ ابو ہریرہ کیوں؟ دوٚپُن، مجھے وہ آنکھ تھی ہی نہیں۔ مےٚ ٲس نہٕ سۄ أچھی، ییٚمہِ أچھ سۭتۍ بہٕ یہِ وٕچھِتھ ہٮ۪کہٕ ہا۔ ما آتاکم الرسول، یہِ تۄہہِ نبی کیٛاہ کَرِوٕ؟ عطا کَرِوٕ۔ حضرت قتادہ رضی اللہ عنہ چھُ لڑان بدرٕ کِس مٲدانس منٛز۔ لڑان لڑان ییٚلہِ گوٚو، أچھ آو تیٖر، أچھ درٛاے نٮ۪بر، أچھ تُجن تہٕ گوٚو رسوٗلِ کریٖمس۔ میانہِ نبی، أچھ حض درٛاے، وۄنۍ کیٛاہ کرٕ؟ حضوٗر دَپٮ۪س، اَتھ گوٚو أچھن ہٕنٛدٮ۪ن ڈاکٹرن گژھُن۔ مےٚ کَتہِ چھِ یہِ کٔرمٕژ یہِ ٹریننگ؟ اَمہِ خٲطرٕ گژھِ تیُتھ کانٛہہ ہتھیارا سامانا آسُن۔ ابو ہریرہ حضرت قتادہ رضی اللہ عنہ کرن بیان، دَپان، بہٕ گوس یورٕ أچھ ہٮ۪تھ نبی پاک علیہ السلامن، حضوٗرن تُج یہِ أچھ تہٕ یہِ لٲجِن میٲنِس یتھ تتھ جایہِ، یتھ جایہِ أچھ ٲس درٛامٕژ۔ اے قتادہ، تم نے کیا دیکھا؟ دوٚپُن، مصطفیٰ نے اپنے لبِ دہن کر دیا، پھوڑی ہوئی آنکھ واپس لگا دی۔ اے قتادہ، کیا پائے؟ دوٚپُن، اتہِ توٚرُم نہٕ فِکری، مےٚ کتھ أچھ اوس تکلیف، کۄس ٲس نٮ۪بر درٛامٕژ۔ امہِ برونٛٹھ اوسُم نہٕ تیوٗتاہ صاف لبنہٕ یِوان کینٛہہ۔ یام رسول کریمن یہِ أچھ لٲج نا، تو نکلی ہوئی آنکھ بھی شفایاب بن گئے۔ یہِ گوٚو بظٲہِر امداد کرُن جناب محمد۔ اور ییٚلہِ حضور ظٲہِر، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم حیات، ییٚلہِ حضور علیہ الصلوۃ والسلام دُنیاہسٕے منٛز ٲسۍ، تمہِ ساتہٕ ٲسۍ صحابہ حضورن نِش کیٛاہ کران؟ فٲیدٕ، استفادہ، فائدہ اٹھا رہے تھے۔ لیکن ییٚلہِ وۄنۍ انتقال پرملال کوٚر جناب محمد، پتہٕ کیٛاہ بنیو؟ فرماوان حضرت امام بوصیری رحمت اللہ تعالیٰ علیہ، دپان، بہٕ ہسا گوس 11 ؤرین بٮ۪مار۔ کٔژن؟ 11 ؤرین گوس بٮ۪مار۔ پیرالائز گوٚو امام بوصیریس۔ بچو ترٛوو، ڈاکٹرو ترٛوو، حکیمو ترٛوو، ساروی کوٚر لا علاج۔ دوٚپُس، اب تیرا علاج نہیں بننے والا۔ حضرت امام بوصیری رحمت اللہ علیہ ووٚتھُکھ، دوٚپنکھ، اے میانیو گوٚبرو، اے میانیو وفادار یارو، تُہنٛدۍ ڈاکٹر آ مۄکلے، تُہنٛدیو ڈاکٹرو آ کٔر چھُٹی، حکیمو آ کٔر چھُٹی، بڑیو بڑیو ڈاکٹرو ہا ترٛوونس۔ دوٚپُس، بابا، وۄنۍ کیٛاہ کرُن؟ دوٚپنکھ، مےٚ کٔرۍتو غسل، نٔے پلو لٲگۍتو، عطر مٔلۍتو، از کرِ ہا آلو حکیمن ہٕنٛدِس حکیمس۔ از کرِ آلو حکیمن ہٕنٛدِس حکیمس، طبیبن ہٕنٛدِس طبیبس، ڈاکٹرن ہٕنٛدِس ڈاکٹرس۔ امام بوصیری رحمت اللہ تعالیٰ علیہ کرن بیان، دپان، بہٕ ہسا تُلُس پننیو بچو، بہٕ ہسا تُلُس پننیو اولادو، بہٕ ہسا ترٛووُس أنٛدرٕ کنہِ کمرس اندر۔ مےٚ ہسا لوگ قلم تہٕ کاغذ تُلُن، مےٚ ہسا لٲگۍ نعت لیکھٕنۍ رسول کریمس، مےٚ ہسا لوگ تعریف کرُن حضور علیہ السلامس۔ تعریف کران کران ییٚلہِ گوس، نعت لیکھان لیکھان ییٚلہِ گوس، دوٚپُن، أتھۍ منٛز گٔے غنوٗدگی، آرام پیوٚو امام بوصیریس، أمِس پیٚیہِ أتھۍ نعتس پٮ۪ٹھ نِندٕر، آرام پیوس۔ امام بوصیری کرن بیان، دوٚپُن جلوٕ گر گوٚو محمد رسول اللہ۔ دپان اورٕ ییٚلہِ نبی آو، دوٚپنم، اے میانہِ گوٚبرا، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپنم، میانہِ محبوبا، بہٕ ونے سُہ پنُن یا رسول اللہ۔ از ہا گٔے چٲنِس اولادس 11 ؤری بٮ۪مار، 11 ؤری گٔے بسترس منٛز یا رسول اللہ۔ اے میانہِ گوٚبرا، وۄنۍ کیٛاہ دلیل؟ دوٚپنس، 11 ؤرین چھُم یتھ پاسس دود، 11 ؤرین چھم پیرالائز گٔمٕژ۔ اے میانہِ محبوب، وۄنۍ ترووُس ڈاکٹرو، وۄنۍ ترووُس حکیمو، وۄنۍ کوٚرُس لا علاج ساروٕے، مگر وۄنۍ چھم آس ژےٚ پٮ۪ٹھ۔ اگر ژےٚ تہِ کوٚرتھس لا علاج، اگر ژےٚ تہِ مےٚ علاج کوٚرُتھ نہٕ میانہِ محبوبا، لُکھ ما دِنم طعنہٕ، لُکھ ما وننم ژےٚ نعت خوان اوسُکھ، ژےٚ حضوٗرن پٮ۪ٹھ نعت اوسُکھ لیکھان۔ امام بوصیری کرن پنٕنۍ حال بیان۔ خوابس اندر رسول کریم حضور علیہ السلام فرمو، دوٚپُن، ییٚمۍ بہٕ خوابس منٛز وُچھُس، تٔمۍ وُچھُس بٕے، کیازِ شیطان چھُنہٕ میون روے لٲگِتھ یِوان کینٛہہ۔ امام بوصیری کرن بیان، دپان، واے آم مےٚ نبی خوابس منٛز وُچھ، مےٚ ووٚن رسول کریم، اے میانہِ گوٚبرِ تلا یوٗرۍ ولہٕ۔ بہٕ گوس خوابس منٛز یہِ حضوٗرن قریب۔ حضوٗرو کوٚڑ لابہِ دہن۔ مےٚ دوٚپنم، گوٚبرو، کپٲرۍ چھُے تکلیف؟ مےٚ دوٚپمس، یپٲرۍ حض چھُم 11 ؤرین ہُنٛد دود۔ خوابس منٛزٕے کوٚرنم لابہِ دہن اپٲرۍ۔ دوٚپُن، امہِ پتہٕ دوٚپنم، اے میانہِ گوٚبرا، ژےٚ چھُتھ نا نعت لیوٚکھمُت رسوٗلِ خۄدایس پٮ۪ٹھ؟ ژےٚ چھُتھ نا قصیٖدٕ لیوٚکھمُت حضوٗرن پٮ۪ٹھ؟ اہن میانہِ محبوبا۔ دوٚپنم، رٹہٕ یا گٔیی تتھ قصیٖدس میٲنۍ ردایہِ مبارک انعام۔ اللہ۔ خوابس منٛز امام بوصیری رٹان، اکھ چھُ دادٮ۪ن شفا بنان، اکھ چھُ مرضن شفا بنان، اکھ چھُ دادٮ۪ن علاج کران رسول خدا، بیٚیہِ چھُس نعتس ڈٲلۍ دِوان ردایہِ مبارک۔ ییٚلہِ نعتن ڈٲلۍ دِژنس، امام بوصیری کران بیان، دوٚپُن، 11 ؤرین ہُنٛد دود اوس نہٕ بلا۔ صُبحس ییٚلہِ مؤذنن اذان پٔر، صُبحس ییٚلہِ فجرٕچ اذان گٔے، مےٚ کھُلوو پننِس دروازس، پننِس برس بر دروازٕ، مکانس دروازٕ۔ بہٕ درٛاس تہٕ گوٚوُس مسجدِ۔ اللہ، اللہ، اللہ۔ دوٚپُن، ییٚلہِ بہٕ مسجدِ ووتُس، ییٚلہِ بہٕ دروازس پٮ۪ٹھ ووتُس، ییٚلہِ بہٕ اندر ژاس، اتہِ اوس بُزرگا۔ دوٚپنم، اے بُزرگا، اے امام بوصیری، میٲنۍ تہِ ؤنۍ زِ سلاما۔ دوٚپنس، کٔمِس؟ دوٚپنس، ییٚمۍ علاج کوٚرنَے۔ یہ اللہ۔ یہِ وُچھُن مسجد ڈُوَن وولا، اذان دِنہٕ وولا، دوٚپنس، میٲنۍ تہِ ؤنۍ زِہس۔ دوٚپنس، ژٕ کتہِ اوسُکھ؟ دوٚپنس، بہٕ اوسُے نا تٔتی پتہٕ کنہِ بِہِتھ۔ سبحان اللہ۔ بہٕ وُچھتھس نا۔ سبحان اللہ۔ الحمدللہ۔ بچہِ ؤتھۍ صُبحس تہٕ یِم گٔے بیدار۔ یِمو ترٛٲو پننِس بابس نظر۔ دوٚپُس، بابا، 11 ؤرین ہُنٛد دود نَے وُنیُک تام بلٲنی اوس، یہِ کٔمۍ کوٚرنَے علاج؟ دوٚپنو، گوٚبرو، از اوس آمُت در خواب جناب محمد رسول اللہ۔ اکھ ہا کوٚرنم دٲدِس علاج، بیٚیہِ ہا دِژنم نعتس مٔزوٗرۍ۔ اوٚتانۍ اوسُن تھوٚومُت ناو قصیٖدے یوت، وۄنۍ تھوٚونس ناو قصیٖدے بُردہ۔ کیٛاہ تھوٚونس؟ بُردہ تھوٚونس امہِ موٗجوٗب ناو، دوٚپُن، رِدا دِژٕم رسول کریم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ونان، یہِ تۄہہِ میون نبی، تلا ؤنِو، عطا کَرِوٕ، دیٖوٕ، تہِ رٔٹِو۔ چاہے تٔمۍ تَمہِ ساتَن دیُت، چاہے سُہ وٕنکٮ۪ن دی۔ وٕنکٮ۪ن کِتھ پٲٹھۍ دی، تَمہِ خٲطرٕ گژھن تُہنٛزٕ چشمہٕ بننہِ۔ تَمہِ خٲطرٕ گژھن سانہِ چشمہٕ بننہِ۔ تَمہِ خٲطرٕ گژھو أسۍ نیک تہٕ صالح بنٕنۍ۔ اس لیے پزِ اسہِ پننِس پانس پٮ۪ٹھ محاسبہ کرُن۔ پانا، ژٕ کیٛاہ چھُکھ کران تہٕ ژےٚ کیٛاہ اوسُے؟ گۄڈنیُک چیٖز چھُ کہِ أسۍ چھِ اُمتی جناب محمد۔ کٔمِس نبی سٕنٛدۍ اُمتی؟ حکایت چھم یاد پٮ۪وان، حضرت عیسیٰ علیٰ نبینا علیہ السلام چھُ اکہِ دۄہ پکان۔ کیٛاہ چھُ؟ ییٚلہِ پکان پکان گوٚو، اتہِ وٕچھِن خوٗبصوٗرت کٔنۍ۔ کیٛاہ وٕچھِن؟ ییٚتی چھِوا؟ ییٚتی روٗزِو۔ اتہِ وٕچھِن کیٛاہ؟ خوٗبصوٗرت کٔنۍ۔ ییٚلہِ خوٗبصوٗرت کٔنۍ وٕچھِن، عیسیٰ علیہ الصلوۃ والسلامس گوٚو دِلہِ مُبارک خۄش۔ دوٚپُن، خدایا، یہِ کۭژاہ خوٗبصوٗرت کٔنۍ۔ اورٕ ووٚتھُس پروردگار عالمین، دوٚپنس، عیسیٰ، امہِ کھۄتہٕ تہِ خوٗبصوٗرت چیٖز ہاوے۔ کیٛاہ دوٚپنس؟ یہِ ووت پروردگارس، دوٚپُن، میانہِ ربہٕ، یہِ کیٛاہ ییٖژ خوٗبصوٗرت کٔنۍ؟ امہِ کھۄتہٕ تہِ کیٛاہ خوٗبصوٗرت آسہِ؟ دوٚپُن، عیسیٰ، جو عصا میں نے دیا ہے، اس عصے سے اس پتھر کو مار دو۔ اے عیسیٰ، یُس مےٚ عصہٕ ژےٚ دیُتمُت چھُمے، امہِ عصہٕ سۭتۍ لاے دب اتھ کنہِ۔ ییٚلہِ عیسیٰ علیہ السلامن عصہٕ سۭتۍ کیٛاہ لوے؟ کنہِ دب لویُن۔ دوٚپُن، اتھ کنہِ گٔے زٕ حصہٕ۔ ییٚلہِ کنہِ زٕ حصہٕ گٔے، اتہِ درٛاو نوٗرٕ بوٚرتُے انسان۔ اتہِ درٛاو نوٗرٕ بوٚرتُے انسان۔ یِہوٚے وٕچھُن اتھ کنہِ منٛز عبادت کران۔ کیٛاہ وٕچھُن؟ کنہِ منٛز عبادت کران۔ عیسیٰ ووت أمِس عبادت کرن وٲلِس۔ دوٚپُن، اے عبادت کرن والیا، مےٚ وَن تہٕ ژےٚ کوٗتاہ کال گوٚوُے یتھ کنہِ منٛز عبادت کران؟ دوٚپُن، مےٚ ہسا گٔے 400 ؤری ییٚتھۍ کنہِ منٛز بندگی کران۔ 400 ؤری گٔے مےٚ ییٚتہِ کنہِ منٛز عبادت کران، بندگی کران، ریاضت کران۔ ییٚلہِ بندگی کران کران گوٚو، عیسیٰ گوٚو حیران۔ دوٚپُن، خدایا، کتہِ 400 ؤرین ہٕنٛز عبادت، سۄ تہِ کنہِ منٛز، تہٕ کتہِ سٲنۍ عبادت؟ اللہ۔ اورٕ ووتُس پروردگار، دوٚپُن، عیسیٰ، امہِ کھۄتہٕ تہِ خوٗبصوٗرت کتھا ونے۔ دوٚپُن، میانہِ خدایہِ، کیٛاہ کتھ؟ دوٚپنس، ژےٚ پتہٕ چھُم اکھ نبی انُن۔ ژےٚ پتہٕ چھُم اکھ نبی انُن۔ دوٚپنس، کُس نبی؟ دوٚپنس، تٔمِس چھُے عرشس پٮ۪ٹھ ناو احمد۔ تٔمِس چھُ عرشس پٮ۪ٹھ ناو، زٔمیٖنس پٮ۪ٹھ چھُس ناو محمد۔ کیٛاہ چھُس ناو؟ اہن حظ میانہِ خداے، پتہٕ کیٛاہ دلیٖل؟ دوٚپُن، عیسیٰ، تٔمِس کر اکھ اُمت عطا۔ تٔمِس نبیَس کر اکھ اُمت عطا۔ اہن حظ میانہِ خدایہِ، پتہٕ کیٛاہ؟ دوٚپنس، تِمنٕے اُمتین کر، تٔمۍ سٕے نبیَس کر اکھ رات عطا۔ تتھ رٲژ چھُے ناو لیلۃ البرات۔ تتھ رٲژ چھُے ناو لیلۃ البراء۔ اے میانہِ خدایہِ، پتہٕ کیٛاہ؟ دوٚپُن، اے عیسیٰ، یُس نبی سُنٛد اُمتی تتھ رٲژ منٛز نماز زٕ رکعت پرِ ایمان سان، احتساب سان، یوٗتاہ أمِس بُزرگس 400 ؤرین اتھ کنہِ منٛز عبادت کرنس ثواب میول، تیوٗت میلہِ تِمن اُمتین شبِ برٲژ منٛز دۄن رکعتن نماز پرنس ثواب۔ عزت، وقار یتھ اُمتس دیُتمُت ذاتِ ذوالجلال حضرت۔ مگر ییٚمۍ اُمتین کیٛاہ کوٚر؟ تٔمی ووٚن، کوٚرُکھ أمۍ تام مسلم زایے ماجے لٔگۍ پتہٕ رسم و رواج۔ مسلم زایے ماجے لٔگۍ پتہٕ رسم و رواجن، سنت چھِ سٲرے مٔشران۔ ژٕے وَن أسۍ چھا، سنت چھِ سٲرے مٔشران۔ ژٕے وَن أسۍ چھا مُسلمان؟ پھیران۔ ماجہِ سانہِ، پھیران یِم ماجہِ سانہِ، وڑننہِ زن کٲفرانہِ، وڑننہِ زن کٲفرانہِ، شرم و حیا چھُ ژلان۔ ژٕے وَن أسۍ چھا مُسلمان؟ شرم و حیا چھُ ژلان۔ ژٕے وَن أسۍ چھا مُسلمان؟ وِزِ وِزِ وَدنُک قرآن۔ ژٕے وَن أسۍ چھا مُسلمان؟ وِزِ وِزِ وَدنُک قرآن۔ ژٕے وَن۔ تو میانیو وقتہٕ کیو جوانو، حض چھُ سٲری بارو دِوان مولوی صٲب بے حیٲیی۔ ژٕ تہِ، بہٕ تہِ، بیٛاکھ تہِ۔ مولوی صٲب بے حیٲیی۔ مےٚ اوس یہِ بے حیٲیی بڑِ دۄہ کھۄتہٕ دۄہ۔ یہِ گژھِ نہٕ کم۔ مولوی صٲب، ژٕ کیٛاہ وَنان؟ مےٚ اوس ییٖتِس کالس نہٕ سٲری بنن نمازِ گُزار۔ کیٛاہ بنن؟ ییٖتیٛاہ زٕ جمعہ دۄہ چھُ نمازِ آسان، ییٖتِس کالس نہٕ تیٖتیٛاہ زٕ کر بنن نمازِ گُزار، ییٚمہِ ساتن فجرُک ٹایم۔ یِم زٕ نہٕ نماز پرن، قرآن ونان، دپان، "إن الصلاة تنهى عن الفحشاء والمنكر۔" بھائی میانیا، نماز یا چھے سۄ عبادت، نماز یا چھے سۄ بندگی، نماز یا چھے سۄ عبادت، یۄس ژےٚ رُکاوان چھے بے حیٲیی نِش۔ ییٚلہِ نہٕ نمازٕے پٔر تہٕ بے حیٲیی بڑِ نا۔ ییٚلہِ نہٕ مٔشیٖدے ژاے تہٕ بے حیٲیی بڑِ نا۔ ییٚلہِ نہٕ قرآنٕے پوٚر تہٕ بے حیٲیی بڑِ نا۔ وَن، وَن، جواب دِ۔ بڑِ نا؟ ییٚلہِ نہٕ مُسلمانن نمازن ہُنٛد خیالٕے روزِ، دپان نماز اذان گٔے، ول مے گیا۔ یہِ چھُ اورٕ دپان، ول مے گیا۔ ژٕ یہِ پٔرِتھ، یہِ گٔیی ژےٚ اذان۔ یہِ چھُ تانہٕ دِوان نماز پرن والٮ۪ن۔ یہِ چھُ تانہٕ دِوان کمن؟ ہے، یہِ چھُ مسجد گژھن والٮ۪ن تانہٕ دِوان۔ دپان، قیامت کہِ دۄہ ییٚلہِ فرمایہِ پروردگار، یِمن جہنمین ونن جنتی، اے جہنمیو، ما سلککم فی سقر؟ اے جہنمیو، اسہِ ؤنِو تُہۍ کمہِ چیٖزن واتنٲونو جہنمس؟ اے جہنمس دزن والیو، اسہِ ؤنِو تُہۍ کمہِ چیٖزن واتنٲونو جہنمس؟ اورٕ دِن جواب جہنمی، قالوا لم نک من المصلین۔ او اسہِ سوال کرن والیو، او اسہِ پرژھن والیو، ؤلِو أسۍ ہا ونو أسۍ کمہِ چیٖزن واتنٲے جہنمس؟ قالوا لم نک من المصلین۔ أسۍ ہا واتنٲے نماز نہ پرنن جہنمس۔ أسۍ نا گژھاو جہنمس منٛز دٲخل، مگر أسۍ ٲسۍ نہٕ دُنیاہس منٛز کیٛاہ پران؟ أسۍ ٲسۍ نہٕ مٔشیٖدن ہُنٛد دروازے زانان۔ چوٗنہٕ چھکن والیو، ڈیڈِ کھالن والیو، مبارک ہا چھو، مگر اوٚتُے تام تھٲیزِ نہٕ محدوٗد۔ ڈیڈِ کھالنس ہا چھُے پنُن ثواب، مگر امہِ سۭتۍ گژھِ نہٕ نماز معاف۔ چوٗنہٕ چھکنس ہا چھُے پنُن ثواب، مگر امہِ سۭتۍ ژےٚ نماز معاف گژھی نہٕ۔ تیٚلہِ کیٛاہ کرو؟ تیٚلہِ چھے پانٛژن وقتن نمازن کیٛاہ کرٕنۍ؟ علمدار ونان دوٚپُن، زیت کیٛاہ کرم سیاہ رویے، زیت کیٛاہ کرم سیاہ رویے۔ آین ماجہِ زایس، تن کٔرٕم نہٕ کانٛہہ تِژھ عملا یۄس بہٕ نِمہٕ ہا از دربارِ ذاتِ ذوالجلال حضرتِ علمدار ونان۔ دپان، تنہٕ کٔرٕم نہٕ کانٛہہ تِژھ عملہ یۄس بہٕ نِمہٕ از دربارِ ذاتِ ذوالجلال حضرت اللہ۔ علمدار، تیٚلہِ کیٛاہ؟ دوٚپُن، پاپہٕ کامٮ۪ن کٔرٕم خویے، پاپہٕ لارِ بوے باب۔ علمدارن ووٚنُے، ییٚلہِ دُنیاہس منٛز دوستان لاگکھ، سُہ لٲگۍ زِ نمازِ گُزارن سۭتۍ، سُہ لٲگۍ زِ قرآن پرن والٮ۪ن سۭتۍ، سُہ لٲگۍ زِ نیک انسانن سۭتۍ۔ کیازِ ہتا پاپہٕ کامٮ۪ن کٔرٕم خویی، سٲری چھِ نیک، بہٕ یوت چھُس بد۔ سٲری چھِ نیک، بہٕ یوت چھُس بد۔ دوٚپنس، میانہِ علمدار، ژٕ کیازِ ونان سٲری چھِ نیک، بہٕ یوت چھُس بد؟ ژٕ چھُکھ نیکوکارو منٛز، ژٕ چھُکھ صالحینو منٛز، ژٕ چھُکھ متقینن منٛز، ژٕ چھُکھ پرہیزگارن منٛز۔ دوٚپُن، چانٮ۪ن نظرن منٛز۔ تہنٛزن نظرن منٛز کیٛاہ چھُ، سُہ چھَم نہٕ پتہ۔ فاروق اعظم رضی اللہ عنہ عیٖز دۄہ یِوان، دروازٕ کران بنٛد، اتی ودان۔ أمِس دوٚپُکھ، حضرت، ژٕ کیٛازِ ودان؟ دوٚپُن، ادٕ کیٛاہ کرٕ؟ دوٚپُس، از ہے عیٖد چھِ۔ دوٚپنکھ، عیٖد چھِ تِمنٕے یِمن ماہِ رمضان رٲزۍ گوٚو۔ مےٚ چھَنہٕ پتہٕے میانہِ روزُک کتہِ چھُ۔ یِم کھژا ہیوٚر کِنہٕ؟ یہِ گوٚو فاروق اعظم سُنٛد حال تہٕ چون تہٕ میون حال کمہِ آیہِ گژھِ آسُن؟ اسہِ پٔر نہٕ فجر نماز تہِ کِہیٖنۍ، اسہِ پوٚر نہٕ ظہر تہِ کِہیٖنۍ۔ أسۍ چھِس دپان، ہے، أسی چھِ خاص۔ ہا؟ أسۍ چھِ لاگان نیٚبرٕ کنہِ ڈسکس کرٕنۍ، بحث مباحث کرٕنۍ۔ یِمے پنُن پان تراوتا ندامتس اندر، پنُن پان تراوتا نیستی منٛز۔ تتہِ ووٚن علمدارن، سٲری چھِ نیک۔ تتہِ ووٚن علمدارن، سٲری چھِ نیک تہٕ بہٕ یوت چھُس بد۔ ییٚلہِ علمدار یہِ کلام کرِ، یِمن اولیاءن متعلق ووٚن خداین، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ یِمن نہ چھُ کانٛہہ غم تہٕ نہ چھُ کانٛہہ ڈر۔ کیازِ؟ یِمو چھُ سودا کوٚرمُت ذاتِ ذوالجلال حضرت۔ ییٚلہِ علمدار وۄنۍ سٲری چھِ نیک تہٕ بہٕ یوت چھُس بد، چٲنۍ تہٕ میٲنۍ حالت کیٛاہ گژھِ آسٕنۍ؟ أسۍ گژھو نا ودٕنۍ، أسۍ گژھو نا اوٚش ترٛاوٕنۍ۔ مگر اَسہِ دوٚپ، نسا کُمار صٲبُے یوت چھُ، باقٕے چھُنہٕ کٕہٕنۍ۔ ہے؟ کُمار صٲب دَپان، ہُمِس تہِ، أمِس چھُنہٕ تَگان پَرنُے۔ ییٚمِس تہِ دَپان، أمِس تہِ چھُنہٕ تَگان پَرنُے۔ ہُمِس تہِ دَپان، أمِس تہِ چھُنہٕ تَگان پَرنُے۔ تیٚلہِ کیٛاہ مےٚ یوت چھُ تَگان؟ مےٚ دوٚپ، ییٚمۍ ووٚن مےٚ یوت توٚگ، سُے گوٚو ذلیل۔ ییٚمۍ ووٚن مےٚ یوت توٚگ، سُے گوٚو خاک۔ شیطانن ووٚن خدایس، دوٚپنس، بہٕ کرے نہٕ آدمس سجدٕ۔ دوٚپنس، کیازِ؟ دوٚپنس، بہٕ چھُس أہنٛدِ کھۄتہٕ طاقتور۔ بہٕ چھُس۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، بہٕ چھُس نار، یہِ چھِ میٚژ۔ نارس تہٕ میٚژِ چھِ آسمان زمیٖن فرق۔ تقدم گوٚو شیطانس۔ عرشِ مجیدس پٮ۪ٹھ چھنہٕ سۄ کٕہٕنۍ جاے، یتھ جایہِ نہٕ سجدٕ چھُ تروومُت شیطانن، یتھ جایہِ نہٕ عبادت چھِ کٔرمٕژ شیطانن۔ ملکن اوس درس دِوان۔ کمن؟ ملکن اوس سبق پرناوان، ملکن اوس واز پران، لیکن انانیت گٔیس، غرور گوس، تکبر گوس تہٕ گھمنڈ گوس۔ عزازیل عرش سے زمین پہ لا گیا۔ مولا، وجہ کیا ہے؟ دوٚپنس، تکبر شوٗبہِ صرف ذات ذوالجلال حضرت۔ یہ بندوں کی صفت نہیں ہے۔ یہِ چھُنہٕ ملکن منٛز یہِ صفت بیان کوٚرمُت خداین۔ دوٚپنس، تُہۍ کتھ چھِو تکبر کران؟ دوٚپنس، اے شیطان، اے لعین، اے مردود، دفع گژھ میانہِ دربار منٛز۔ ہاں؟ کۭتیاہ ٲسۍ کتھ مقامس پٮ۪ٹھ، کوٚت وٲتۍ؟ مگر واتنٲے پنٕنۍ غروٗرن، واتنٲے پنٕنۍ تکبری، ییٚمِس منٛز نیستی آیہِ، سُہ کھوٚت نا عروجس۔ ییٚمِس منٛز نیستی آیہِ، سُہ کھوٚت عروجس۔ ییٚمِس منٛز ندامت آیہِ، ییٚمِس منٛز بُردبٲری آیہِ، ییٚمِس منٛز اخلاق رٕتۍ آیہِ، کردار رُت آو، وۄتھُن بِہُن رُت آو، زٲنۍزیو سُے چھُ پایہِ تکمیٖلس واتان۔ پتہ چلا، دُنیاہس منٛز چھُ اَسہِ ایمان اوٚنمُت خدایس تہٕ خداے سٕنٛدِس۔ اللہ تعالیٰ فرماوان، "ادخلوا فی السلم کافہ"، ییٚلہِ وۄنۍ دٲخل گژھکھ، اتہِ گٔژھۍ زِ۔ تہِ کیٛاہ گوٚو؟ وۄنۍ گوٚژھ نہٕ چانہِ زبٲنۍ پٮ۪ٹھ اپُز آسُن، وۄنۍ گژھِ نہٕ چانہِ أچھ بے حیٲیی وٕچھنہِ، وۄنۍ گژھن نہٕ چٲنۍ کن بُرٕ بوزُن۔ کیازِ؟ ژٕ چھُتھ اسلام قبول۔ اسلام چھُ پاک دیٖن۔ اسلام چھُ، اللہ تعالیٰ فرماوان، مےٚ چھُ دیٖنو منٛز پسندیدٕ دیٖن، دینی الاسلام۔ ان الدین عند اللہ الاسلام۔ ییٚلہِ دیٖن پسند کوٚر پروردگار عالمینن، جب یہ دین اللہ نے پسند فرمایا ہے، تو وقت کے میرے جوان، وقت کے میرے عزیز، وقت کے میرے بھائی، تجھے بھی اس دین کو محبوب رکھنا پڑے گا۔ جب تو دین کو محبوب رکھے گا تو تجھے محبوب مصطفیٰ ہو جائے گا۔ جب مصطفیٰ تمہیں محبت کرے گا، جب تو مصطفیٰ سے دل لگی کرے گا تو تجھے محبت اللہ سے ہو جائے گی۔ جب اللہ سے محبت ہو جائے گی تو تیرا ٹھکانہ جنت میں ہو جائے گا۔ کہ تجھے اللہ کا، شرط یہ ہے کہ تجھے محبوب کا بننا ہے۔ ییٚلہِ ژٕ طریٖقہٕ رٹکھ جناب محمد، اور اللہ کہتا ہے، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" دنیا میں طریقہ میرے مصطفیٰ کا لے لو۔ پننٮ۪ن بچن دِیِو طریقہ مصطفیٰ، پننٮ۪ن کورٮ۪ن دِیِو طریقہ فاطمہ۔ جب تمہاری بیٹی سدھر جائے گی، سمجھ لینا قوم سدھر گیا۔ آز چھِ ماجہِ، بیٚنہِ، کورِ وٲران گٔمژٕ۔ دوٚپُن، تیٚلہِ مالہِ آسن تِتھی کیرن، ٹنٛگہٕ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ چھا سپدان؟ ٹنٛگ، ژوٗنٛٹھۍ تہٕ ژیرٕ چھِ پپان یِکوَٹَے۔ مارکیٹ گژھان، ٹنٛگن ہُنٛد موسم ووت۔ نہ سا، آز چھا بہٕ پیاران۔ یہِ چھُ گژھان۔ ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ، ماجہِ کورِ پانہٕ ؤنۍ اتھٕ واس کران، دۄہ دین بران گرن سۭتۍ۔ ون سا، چلان چھا؟ وٕنکٮ۪ن چھِ تِم کامہِ سارے گژھان۔ مومن کُس چھُ یتھ دورس منٛز، ییٚمۍ پننٮ۪ن چشمن کیٛاہ کٔر؟ رٲچھ کٔر۔ کٔرِوا سا؟ اللہ تعالیٰ ونان، "ولا تتبعوا خطوات الشیطان"، وۄنۍ کٔرۍ زِ نہٕ اتباع کٔمۍ سٕنٛز، وۄنۍ پٔکۍ زِ نہٕ شیطانس پتہٕ پتہٕ، وۄنۍ رٔٹۍ زِ نہٕ طریٖق شیطان سُنٛد۔ دوٚپُن، میانہِ خدایہِ کیٛازِ؟ دوٚپُن، "انہ کان لکم عدو مبین"۔ یہِ شیطانا چھُے چون ننیوان دشمن، یہِ شیطانا چھُے چون کھلم کھلا دشمن، یہِ شیطانا ورگلایی میانہِ جوانا، یہِ شیطانا کری ژےٚ خراب میانہِ عزیزا، یہِ شیطانا کری دنیاہس منٛز تہِ خراب، ٲخرتس منٛز تہِ خراب۔ ہتا أمۍ سُنٛد ناو مٲنۍ زِ نہٕ میانہِ جوانا۔ اگر دنیاہس منٛز چھُے روزُن، تیٚلہِ کر نعت خوٲنی جناب محمد اور۔ دلبر ناد ہر دم ثنائے جانا، گوٚژھ میون کار آسُن ہر دم ثنائے جانان، گوٚژھ میون کار آسُن، زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن، زٮ۪و گٔژھ تِژھٕے مےٚ۔ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس، سُہ تہِ گوٚژھ وَنُن نبی۔ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس، سُہ تہِ گوٚژھ وَنُن نبی۔ وسہِ ہے تٔتی وَننی، وسہِ ہے تٔتی وَننی، دم بے شمار آسُن ہر دم ثنا۔ دیدن تہِ ژایہِ مۄکلے، دل گوٚژھ مدیٖنہٕ باسُن، دل گوٚژھ مدیٖنہٕ باسُن۔ دیدن تہِ ژایہِ مۄکلے، دل گوٚژھ مدیٖنہٕ باسُن، دل گوٚژھ مدیٖنہٕ۔ مٔشتٕے گژھو پنُن پان، مٔشتٕے گژھو پنُن پان، سُے زٲوِجار، سُے زٲوِجار، ہر دم ثنا۔ سجدن بہٕ ما سا منکر انکار ما قیامت، انکار ما قیامت۔ سجدن بہٕ ما سا منکر انکار ما قیامت، انکار ما قیامت۔ دل یام سجدٕ کرِ ہے، دل یام سجدٕ کرِ ہے، بُتھِ گوٚژھ سُہ یار آسُن، بُتھِ گوٚژھ ہر دم ثنا۔ منٛز لحظ ووٚن نکیٖرو، ترٛٲوِن شۄنٛگِن یہِ موٚتمیُن، ترٛٲوِن شۄنٛگِن یہِ موٚتمیُن، تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ، تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ، گوٚو داغدار، گوٚو داغدار، ہر دم ثنا۔ مشتاق نیر زُو دِتھ مُدیا گنڈِتھ ژےٚ روزے، مُدیا گنڈِتھ۔ چانہِ گردِ منٛز گوٚژھ، اتھ چانہِ گردِ منٛز گوٚژھ میونُے مزار، میونُے مزار، ہر دم ثنا جانا گوٚژھ میون کار آسُن، گوٚژھ میون کار۔ پروردگارا، کر دٲدۍ لدن دادٮ۪ن شفا، کر مرض دارن مرضن شفا، کر حاجت مندن حاجت روا۔ ییٚتہِ چھُ اَسہِ پرویز احمد خان صٲب ولد غلام نبی خان صٲبُن فرزند، ییٚمہِ دُنیا درٛامُت غٲلباً۔ بیٚیہِ چھُ مہراج الدین صٲب ولد عبدالمجید خان صٲبُن فرزند، یِمو چھُ انتقال پر ملال کوٚرمُت۔ پروردگار عالمینا، یِمن کر قبر پر نور۔ میانہِ خدایہِ، یِمن کر کروڑ کروڑ جنت عطا۔ میانہِ ربا، اگر بند چھی آزاد کٔرزٮ۪کھ، اگر آزاد چھی ترقی درجات۔ ییٚتہِ چھُ بیمار حبیب اللہ پرے صٲب، زاہدہ بانو، تاجہ بانو۔ میانہِ خدایہِ، یِمن بیمارن بخش شفا۔ خدا، یِمن کر أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، یِمن کر نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا، شفای کاملہ کرُکھ عطا، شفای عاجلہ کرُکھ عطا۔ پننہِ شفا خانہٕ منٛز سوزُکھ شفا۔ خدایا، یِہوٚے دربار اوٚنمَے وسیلہٕ۔ میانہِ خدایہِ، از کر یِمن بیمارن شفا۔ یِمو مےٚ ذمہٕ دٲری تھٲومٕژ بیمارو دعا کرنہٕ خٲطرٕ، خدایا، تِمن بیمارن تہِ کر شفا۔ اے ربا، سٲنِس نارس کر گُلزار۔ خدایا، اسہِ ہاو امنُک بہار۔ خدایا، یِمو یہِ محفل ہُنٛد سنز کوٚر، یِہُنٛد خانہٕ کر آباد۔ ربا، یِہنٛدِ گرٕ کر آباد۔ یِم جوان یتھ تحریکس سۭتۍ وابستہٕ، پروردگارا، یِہنٛدِ خانہٕ کر آباد۔ ربا، یِمن کر کروڑ کروڑ پروردگار عالمینا عزت دارین عطا۔ خدایا، یِمن کر عزت دارین عطا۔ اے مولائے کائنات، منگان چھی سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ پوشی۔ خدایا، سون منگُن کر قبول۔ ربا، سون پرُن کر قبول۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے ایمان انن والیو، ییٚلہِ اسلامس منٛز دٲخل گژھِو، اتہِ گٔژھِو مکمل دٲخل۔ ولا تتبعوا خطوات الشیطان، وۄنۍ کٔرزیو نہٕ اتباع کٔمۍ سٕنٛز؟ انہ کان لکم عدوا، یہِ ہسا چھُ تُہُنٛد ننہِ وانہٕ دُشمن، یہِ ہسا چھُ تُہُنٛد کھُلم کھُلا دُشمن۔ کٔروا انشاءاللہ مےٚ سۭتۍ وعدٕ، أسۍ پرو پانٛژھ وقت نماز، أسۍ کرو کوٗشش پوٚز وننٕچ انشاءاللہ۔ أسۍ بچاوو پننہِ چشمہٕ بے حیٲیی نِش، أسۍ بچاوو پنٕنۍ کن بُرٕ بوزنہٕ نِش انشاءاللہ۔ دیو سون دُنیا تہِ بنہِ بہتر، سون آخرت تہِ بنہِ بہتر۔ پروردگارا، سٲنِس نارس گُلزار تشریف تھٲوِو انشاءاللہ۔ مولانا صٲب، کیٛاہ چھُ یِمن اسم شریف؟ مولانا نذیر صٲب چھِ اسہِ تشریف آور، تہٕ پروردگار عالمین بڑٲیِن یِمن علماء کرامن، خدا تھٲیِن یِمن بصحت و سلامت۔ کیازِ یِم چھِ لُکن تام پنُن پیغام واتناوان، پتہٕ چھِ لُکن پنٕنۍ مرضی، تِم کیٛاہ کرن، کمہِ آیہِ زندگی کرن بسر، وہ آپ کے ہاتھ میں ہے۔ سٲنۍ کٲم چھِ تۄہہِ تام پیغام خدا تہٕ پیغام رسول خدا صلی اللہ علیہ وسلم واتناوُن۔ أسۍ گژھو بچِنۍ قبرِ ہٕنٛدِ عذاب نِش، قبرِ ہٕنٛزِ سختی نِش، قبرِ ہٕنٛزِ تنگی نِش۔ سون ٲخرت تہِ گژھِ بہتر بنُن، سون دُنیا تہِ گژھِ بہتر بنُن۔ تہٕ انشاءاللہ فی الفور آسہِ یِہُنٛدُے بیان۔ تُہۍ تھٲیزیو پُر اطمینان، پُر سکوٗن بِہِو تُہۍ ییٚتی مسجد پاکس منٛزٕے۔ دٮ۪و اللہ تعالیٰ کرِ سٲنِس نارس گُلزار۔ پروردگار تھٲے اسہِ بصحت و سلامت، اسہِ تھٲے در امن و امان۔ وما علینا الا البلاغ المبین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔